السلام علیکم پیارے بچوں، آج میں ساتویں جماعت کے بچوں کو سرینگر سے کرگل تک پڑھانے جا رہی ہوں۔ گوٚبرو، اَسہِ پٔرۍ اَتھ پٔتِم حصہٕ، وۄنۍ کَرو أسۍ یِہوٚے لیسن بیٚیہِ کنٹِنیوٗ۔ باقی حصہٕ اَمِکۍ کَرو أسۍ کنٹِنیوٗ۔ بسم اللہ الرحمن الرحیم۔ لیہہ کے بعد کرگل لداخ کا سب سے زیادہ آباد اور بھاری قصبہ ہے۔ یہ قصبہ ننگے پہاڑوں اور ننگے پتھریلی وادیوں کے درمیان بہنے والے دریائے سور کے کنارے پر آباد ہے، اس لیے اسے سور ویلی بھی کہا جاتا ہے۔ کرگل کی اونچی سطح سمندر سے تقریباً 2750 میٹر ہے۔ یہاں کی ناقابل کاشت زمین کو قابل کاشت بنایا گیا ہے۔ کرگل کی آبادی کئی ہزار کے قریب ہے۔ سرینگر لیہہ شاہراہ کرگل قصبے کے بیچوں بیچ گزرتی ہے۔ سرینگر سے لیہہ جانے والی اور لیہہ سے سرینگر آنے والی اکثر گاڑیاں رات کو کرگل میں ہی ٹھہرتی ہیں۔ گوٚبرو، اَسہِ پٔرۍ یِم پٔتِم حصہٕ۔ اَتھ منٛز وُچھ اَسہِ سرینگرٕ پٮ۪ٹھ یہِ کرگِل چھِ اَتھ ناو، اَتھ لیسنَس، اَتھ منٛز کَم کَم چیٖز آے اَسہِ، کوٗتاہ دوٗر چھِ یہِ، کٔژٕ ضلعہٕ چھِ اَتھ، کَپٲرۍ چھِ اَتھ ٹرٛیفِک پَکان، کُس ٹرٛیفِک چھِ اورٕ پَکان۔ وۄنۍ پَکو أسۍ برٛونٛہہ کُن، برٛونٛہہ کُن بیٚیہِ کیٛاہ چھِ اَتھ منٛز۔ گوٚبرو، دَپان لیہہ پٮ۪ٹھ کرگِل چھِ ساروِیو کھۄتہٕ زیادٕ آبٲدی وٲلۍ قصبہٕ۔ یہِ قصبہٕ چھِ أکِس ننٛگہٕ پہاڑَس درمیان، یِمَن درمیان، یِم ننٛگہٕ پہاڑ گٔے تِم، یِمَن نہٕ کُلۍ آسَن، نہٕ کِہیٖنۍ آسَن، خٲلی آسَن کَنہِ تہٕ بٔٹھۍ بالہٕ۔ دَپان، اَتھ چھِ تَوَے وَنان پتھریلی وادیاں۔ اَتھ چھِ خٲلی کَنے کَنہِ۔ تہٕ دَپان، اَتھ اَپٲرۍ کِنۍ چھِ اَکھ دٔریاو وَسان، یَتھ دٔریاے سور چھِ وَنان۔ تہٕ أتھۍ دٔریاے کِنارَس پٮ۪ٹھ چھِ یہِ بستی روزان۔ دَپان، تَوَے چھِ اَتھ وَنان سور ویلی، تَوَے اَتھ وَنان۔ دَپان، کرگِل پٮ۪ٹھ چھِ اَکھ اَتھ اونچٲیی پَتھ سطح سمندر اَکھ تقریٖباً کوتاہ چھِ یہِ؟ 2750 میٖٹر۔ تہٕ یہِ چھِ، اَتہِ کیٛاہ چھِ؟ اَتہِ ٲس نہٕ کانٛہہ بستی، کانٛہہ کاشتہٕ، کانٛہہ زٔمیٖن، مان ژٕ، یُس قٲبلہِ کاشتہٕ زٔمیٖن آسہِ۔ اَتھ کرگِل منٛز چھِ آبٲدی کئی ہزار کے قریب سرینگر لیہہ شاہراہ۔ اَتھ دَپان کۭتیٛاہ، واریاہ ساسہٕ بٔدۍ لوٗکھ چھِ اَتھ شہرَس، اَتھ قصبَس منٛز، اَتھ أنٛدۍ پٔکہِ روزان۔ سرینگرٕ پٮ۪ٹھ لیہہ یِم گاڑِ چھِ، لیہہ پٮ۪ٹھ یِم سرینگر گاڑِ چھِ گژھان۔ اکثر گاڑیاں رات کو کرگل میں ٹھہرتی ہیں، جس سے اس جگہ کی رونق میں اضافہ ہو جاتا ہے۔ سیاحوں اور دیگر مسافروں کی آمد کی وجہ سے یہاں کئی ہوٹل اور بازار وجود میں آ گئے ہیں، جس کا اچھا اثر یہاں کی معیشت پر بھی پڑا ہے۔ گوٚبرو، دَپان، یِم سرینگرٕ پٮ۪ٹھ، کرگِل پٮ۪ٹھ لیہہ یِم گاڑِ اور گژھان چھِ، دَپان، لیہہ پٮ۪ٹھ کرگِل یِم گاڑِ چھِ گژھان، یِم چھِ أتی رُکان راتَس۔ تہٕ اَمہِ سۭتۍ چھِ اَتِچ رونق زیادٕ بڑیمٕژ تہٕ اور چھِ زیادٕ سیاح یِوان۔ اَمہِ سۭتۍ چھِ اَتِچ آمدٔنی واریاہ، یہِ ہا یہِ، اور گژھان، اور، مٲنِو تُہۍ، ایٚکسکرشن چھِ گژھان، یہِ وٕچھنہٕ خٲطرٕ چھِ گژھان یِم جایہِ، دَپان اَتِچ آمدٔنی چھِ، اَتہِ چھِ ہوٹلہٕ والٮ۪ن تہِ پونٛسہٕ بَنان، دُکاندارَن تہِ پونٛسہٕ بَنان، تہٕ اِہِنٛدِ سۭتۍ دَپان اَتِچ آمدٔنی تہِ چھِ بَڑیمٕژ۔ تہٕ اَمہِ جایہِ ہٕنٛز اَتہِ چھِ آمدٔنی بَڑیمٕژ۔ اَتہِ چھِ اَتھ جایہِ بازرٕہَن تہِ، ہوٹلہٕ تہِ، اَتہِ ییٚلہِ مُسافِر اَتہِ روزَن راتَس، ییٚلہِ لوٗکھ اَتہِ روزَن راتَس، تہٕ یِم چھِ پَنٕنہِ کھٮ۪ن چٮ۪نٕکۍ چیٖز اَنان، باقی چیٖز اَنان یِمو منٛز، اَمہِ سۭتۍ چھِ اَتہِ کیٛاہ کوٚرمُت، اَتِچ معیشت چھِ بَڑیمٕژ، اَتِچ آمدٔنی چھِ بَڑیمٕژ۔ خدا حافظ۔